تٔمۍ حظ رٔٹ یہِ ٹوٗپۍ، مےٚ دِتِو رۄپیَس 6 لَچھ. ناظرین دَ پوسٹ مین کِس فیس بُک پیجَس منٛز چھِ تُہُنٛد خٲر مقدم. ناظرین آز آے أسۍ ضِلعہٕ بڈگام کِس وَرگام علاقَس منٛز یُس تحصیٖل بیٖرو پٮ۪ٹھٕ تقریٖباً 7-8 کِلوٗمیٖٹر دوٗر چھِ. یہِ گام مشہوٗر چھُ سُہ چھُ ییٚتِچ ٹوٗپۍ. تُہۍ ہیٚکِو وٕچھِتھ وٕنکیٚنَس ناظرین یہِ ٹوٗپۍ یۄس یَتھ گامَس اَکھ الگ پہچان چھِ دِوان. اَسہِ حظ چھِ وٕنکیٚنَس کینٛہہ کرٛافٹٕس مین یا یِم لُکھ یِم یَتھ سۭتۍ جُڑِتھ چھِ. آز کَرو أسۍ یِمَن سۭتۍ کَتھ کیٛازِکہِ وَننہٕ چھِ یِوان یۄس یہِ ٹوٗپۍ چھِ یہِ چھِ تقریٖباً 3 ساس پٮ۪ٹھٕ 15 ساس 20 ساس تام گژھان یہِ اَکھ اَکھ ٹوٗپۍ. آز وٕچھو أسۍ یِم ٹوٗپۍ یُس بَناوان چھِ, آز وٕچھو اَمِکۍ تواریٖخ وٕچھو أسۍ, بیٚیہِ وٕچھو یہِ ٹوٗپۍ اگر ییٖژاہ چھِ گژھان درٛوج اَتھ منٛز کۭژاہ محنت چھےٚ لَگان تہٕ کیٛاہ چیٖز چھِ اَتھ بَناوان ییٖژاہ خوٗبصوٗرت بَناوان. اَسہِ ووت یَتھ کارَس سۭتۍ سٲنۍ پرٛٲنۍ سٲنۍ جَد یِم زَن ٲسۍ تِم تہِ ٲسۍ یَتھ سۭتۍ کَران تہٕ بَناوان ٲسۍ, مگر تَمہِ ساتہٕ ٲسۍ بَناوان اَکہِ مطلب طٔریٖقہٕ, وٕنکٮ۪س چھِ بَناوان بیٚکہِ طٔریٖقہٕ یہِ ٹوٗپۍ أسۍ. یہِ چھِ مُختلِف قٕسمَن منٛز یہِ ٹوٗپۍ یِوان بَناونہٕ تہٕ اَسہِ چھُ اَتھ سۭتۍ گوٚمُت سٲنۍ یِم زَن پرٛٲنۍ ٲسۍ تِم تہِ ٲسۍ یہِ کَران یہِ کار تہٕ مُختلِف ریٹَن منٛز چھِ یہِ ٹوٗپۍ ییٚتہِ نَس نیران. یہِ چھِ نیران 3 ساسو پٮ۪ٹھٕ 10 ساسَن تام چھِ یہِ ٹوٗپۍ گژھان. پَتہٕ چھِ پَنٕنۍ چویِس آسان کُس کَمہِ طٔریٖقٕچ ٹوٗپۍ یعنی ہیٚکہِ نِتھ. ایٚولیبٕل چھِ آسان یِم ٹوٗپۍ بَنٲیِتھ سارنٕے. تہٕ وۄنۍ اوس اَسہِ اَکُے چیٖز شوق پَننہِ جایہِ, اَسہِ گوٚژھ گورمٮ۪نٛٹ یَتھ منٛز تھوڑا کَرُن. گورمٮ۪نٛٹ چھِنہٕ حظ کَران کینٛہہ ہیٚلٕپ ویٚلٕپ کینٛہہ سِکیٖم کِہیٖنۍ؟ اگر زَن سِکیٖم مطلب ہینٛڈیکرٛافٹٕس وٲلۍ یِم زَن چھِ, اگر زَن تِم اَسہِ یَتھ کارڈ دِہان بَنٲیِتھ, اَسہِ تہِ مِلے یَتھ لون وون مِلے, سانٮ۪ن یِمَن بَچَن تہِ گژھِ ہے شوق, تِم تہِ وَنٕنۍ یِمے پرٛٲنۍ بُزَرٕگ بَناوان, باقٕے چھِنہٕ ہیٚکان یہِ نوٚو بَنٲیِتھ. یَتھ چھِ واریاہ محنت لَگان. یَتھ کوٗتاہ چھُ لَگان حظ ایوریج ٹایم کیٛاہ چھُ لَگان یَتھ ٹوٗپۍ بَناونَس منٛز؟ ایوریج ییٚلہِ زَن مُکمل بیٚمٕے چھِ وَنٛدَس ٲسۍ یہِ کٲم کَران زیادٕ, مگر رٮ۪تہٕ کالَس چھِنہٕ یہِ بَناوان کینٛہہ, کَم سے کَم چھِ لَگان 2 رٮ۪تھ 3 رٮ۪تھ 3 رٮ۪تھ تہِ. کانٛہہ چھُ بَناوان بِچور تٔمِس چھُ لَگان ؤری, ییٚلہِ وارٕ وارٕ بَناوُن تیٚلہِ ہیٚکہِ تٔمِس ؤری تہِ لٔگِتھ, مگر کَم سے کَم چھِ لَگان 2 رٮ۪تو 2.5 رٮ۪تو کَم چھِنہٕ لَگان یَتھ. آ, یۄس ٹوٗپۍ أسۍ 4 ساسَن کٕنوٕ تَتھ چھِ لَگان کَم سے کَم 2 رٮ۪تھ کٲم. تیوٗتاہ چھُنہٕ یَتھ پٮ۪ٹھ پَلان کینٛہہ تہٕ وۄنۍ گوٚو تھوڑا چھُ شُکُر خالقہِ اکبرَس کُنَتھ تہٕ مطلب کَم زیادٕ چھِ بیکٲری چھَنہٕ روزان کینٛہہ تہٕ کینٛہہ سا چھِ زینان. تہٕ بیٚیہِ چھِ یہِ سۄ ٹوٗپۍ یۄس زَن پٔزۍ پٲٹھۍ کٲشِر سٕنٛز پہچان چھِ. سۄنَتھ چھِ یہِ ٹوٗپۍ دِنۍ, پہچان چھِ کٲشِر سٕنٛز. 50 ؤہرِس 60 ؤہرِس گژھِ ضروٗری ٹوپہِ ہن آسٕنۍ کالَس پٮ۪ٹھ, پَتہٕ ما چھُ روزان یہِ مَس, پَتہٕ ژَلان نیٖرِتھ یہِ مَس. اَمے سۭتۍ چھِ پہچان سٲنۍ یۄس چھِ کٲشُر. بیٚیہِ چھِ ییٚمِچ اَکھ شوٗب اَکھ اَلگٕے اَکھ عزت اَکھ چھےٚ ٹوٗپۍ چھِ عزت. تہٕ یَتھ سۭتۍ چھِ أسۍ وابستہٕ تہٕ وۄنۍ چھِ أسۍ باقٕیَن تہِ کَران مطلب گُزٲرِش کہِ یِمَن زَن شوق آسہِ تِم اَنَن یَتھ سٲنِس گامَس منٛز تشریٖف, تِم یِن مُختلِف ریٹَن ہِنٛز ٹوپہِ بَنَن. تھوڑا بہت پِرٛژھو تۄہہِ یَتھ ہِسٹرٛی مُتعلِق, یہِ تواریٖخَس مُتعلِق پِرٛژھو, یہِ ٹوٗپۍ یہِ کار کِتھ کٔنۍ آو حظ یور؟ یہِ حظ چھُ آمُت یِم زَن سٲنۍ پرٛٲنۍ بُزرگانۍ دیٖن چھِ آسان, امیٖر کبیٖر چھِ آسان, باقٕے یہِ چھُ تِموٕے اوٚنمُت یور یہِ کار. یَتھ چھُ واریاہ کال گوٚمُت, اَسہِ چھِنہٕ سٲنۍ مٲلۍ سٲنۍ بٕڈِباب ٲسۍ وَنان یَتھ چھُ واریاہ برونٛٹھ پٮ۪ٹھ یہِ کار, یہِ نہ یہِ کار ییٚتہِ, یہِ چھُنہٕ نٔیی نہٕ کینٛہہ, مگر تَمہِ ساتہٕ ٲسۍ بَناوان اَکہِ طٔریٖقہٕ, وٕنکیٚس چھِ بَناوان یعنی اَتھ بَدلیو وۄنۍ, وٕنکیٚنَس بَدلیو مطلب برونٛٹھ ٲسۍ دِوان دۄہَس نہ سا یِم میٚژِ دۄہَس تَتھ منٛز ٲسۍ بَسان, آز چھِ دۄہسٕے دِوان مگر آز چھِ بَناوان کَنکرٛیٖٹ, آز چھِ سیٖمَٹھ تُلان, شِستٕر تُلان. یِتھٕے پٲٹھۍ چھِ یَتھ ٹوپہِ منٛز برونٛٹھ ٲسۍ بَناوان, سُہ اوس اَکھ پَن, أزیُک پَن چھُ واریاہ قۭمتی پَن. بہٕ حظ اوسُس گوٚمُت زِیارَس, مےٚ ٲس یہِ ٹوٗپۍ دِتھ. ییٚمہِ ساتہٕ حظ بہٕ تور, پَتہٕ حظ چھُس بہٕ عراقَس منٛز أکِس ہوٹلَس منٛز, اَتہِ حظ گوٚو یہِ ہوٹلہٕ وول دوٚپُن ہے مےٚ گٔژھ یہِ ٹوٗپۍ, یہِ چھُ تُہۍ کَشمیٖر ٹوٗپۍ گٔژھ آسٕنۍ, یہِ دِتہٕ یوٗرۍ. دوٚپُن ژٕ وَن یَتھ قۭمَتھ. أمۍ حظ وٕچھ, أمِس حظ گٔے یہِ بَڑٕ خۄش. مےٚ ووٚن پَنٕنہِ حِساب پَنٕنۍ رۄپیَس 5 ساس. أمۍ سٕنٛدۍ حظ وٲتۍ یِم 6 لَچھ رۄپیہِ, سٲنۍ حظ ٲسۍ 5 ساس. تٔمۍ حظ رٔٹ یہِ ٹوٗپۍ, مےٚ دِتِو رۄپیَس 6 لَچھ, مگر تَتِکۍ حظ ییٚتِکۍ لٔگۍ تِم 5 ساس رۄپیہِ حظ آ. تہٕ أسۍ حظ چھِ اَمے موٗجوٗب وَنان کہِ یہِ چھُ, اگر یہِ گوٚو نیٚبرِم مُلکُک عراقہٕ پٮ۪ٹھ ووٚن مےٚ یہِ کَتھ, مگر اگر اَسہِ گورمٮ۪نٛٹ یَتھ مُتعلِق کَرِ ہے کینٛہہ کہِ سُہ دِی ہے تَوجوٗ, یِتھ پٲٹھۍ فردٕ کارَس چھُ, قٲلیٖن کارَس چھُ, باقیَن کارَن چھُ, پیپَر مٲشی چھِ چَلان, یہِ تہِ چھِ آمٕژ ایران پٮ۪ٹھٕے حظ. تہٕ اگر یَتھ تہِ دِہَن اَسہِ کہِ سٲنۍ یہِ بیکٲری گژھِ ہے دوٗر, أسۍ چھِ بیکار, أسۍ چھِنہٕ ییٚمہِ بغٲر ہٮ۪کان بیٚیہِ وٕنکٮ۪ن کٔرِتھ کِہیٖنۍ. یہِ چھا یہِ ٹوٗپۍ گژھان, یہِ چھا ییٚتی کَشمیٖرسٕے منٛز روزان کِنہٕ یہِ چھُ اَتھ مارکیٹ نیٚبرٕ تہِ؟ نہ حظ, فِلحال چھِ یہِ کَشمیٖرسٕے منٛز. سُہ گوٚو کٲنٛسہِ چھُ گژھِ شوق, ییٚلہِ پانہٕ نی دِتھ پَتہٕ گژھِ نٮ۪بَر, کٲنٛسہِ چھُ گژھان شوق, عام طور حظ چھِ کَشمیٖرسٕے منٛز.